بابا ووٚتھ وۄنۍ پننہِ جایہِ۔ سُلطان صاحب سیڈ، سُلطان صٲب چھُ وۄنۍ زبردست چمک پٲٹھۍ وَنان۔ Sultan Sahab said, "Bring this tea and water." عربی پٮ۪ٹھ چھِ مےٚ چِٹھۍ واتان، تہٕ مگر یہِ چھُ لیکھِتھ، یہِ چِٹھۍ چھِ حظ مےٚ یہِ تہِ، یہِ حظ یہِ چِٹھۍ چھِ۔ چِٹھۍ چھِ وُنہِ موٗجوٗد۔ موٗجوٗد چھِ، یہِ چِٹھۍ چھِ تِہنٛدی طرفہٕ حظ، یہِ کیٛاہ چھِ یہِ چِٹھۍ لیکھان یہِ مولانا غلام محی الدین شاہ صاحب۔ تہٕ یہِ چِٹھۍ چھِ۔ پیٖر سٕنٛز کتھ رٔٹ مےٚ در دِل، گوم کینٛژھا حٲصِلو۔ پیٖر سٕنٛز کتھ رٔٹ مےٚ در دِل، گوم کینٛژھا حٲصِلو۔ مس مےٚ دیُتمس گوس بیدار، ہاو دیٖدار۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سارنٕے دوستن ہٕنٛدِس خدمتس منٛز بٹ ساحل تہٕ بٹ ساحل ہٕنٛدِ طرفہٕ تۄہہِ سارنٕے دوستن مایہِ بٔرٕ سلام، السلام علیکم۔ ناظرین، تۄہہِ چھا پتہ کہِ بزمِ تواریٖخ چھُ سُہ اکھ نِشست یُتھ أسۍ وائس آف صوفیزم یوٗٹیوٗب چینلہِ پٮ۪ٹھ تۄہہِ سارنٕے دوستن ہٕنٛدِ خٲطرٕ مہیا تھاوان چھِ تہٕ یتھ منٛز یِم تہِ کٔشیٖرِ منٛز صوفی بُزرگ چھِ، ولی کاملین چھِ، یِہٕنٛز حالاتِ زندگی، یِہٕنٛز توٲریٖخ